قرآن مقدس چھُ ونان، أمِس یی وننہٕ، "اقرأ کتابک کفی بنفسک الیوم علیک حسیبا۔" پَر پنٕنۍ کِتاب، یہِ چھِ چٲنۍ کِتاب، از چھُکھ ژٕ پننِس پانس حساب ہٮ۪نہٕ خٲطرٕ قٲبِل۔ از چھُکھ ژٕ پننِس ذاتس حساب ہٮ۪نہٕ خٲطرٕ قٲبِل۔ وٕچھ پنٕنۍ دۄہل، وٕچھ پنٕنۍ روتل، وٕچھ پننہِ زندگی ہٕنٛدۍ لمحات، سورُے چھُے ژےٚ اتھ بارس اندر۔ ژےٚ کیٛاہ چھُتھ کوٚرمُت زندگی اندر، تہِ سورُے چھُے چٲنِس اتھ کِتابہِ اندر موجود۔ ووضع الكتاب فترى المجرمين مشفقين مما فيه ويقولون يا ويلتنا ويا ويلتنا ما لهذا الكتاب، ما لهذا الكتاب لا يغادر صغيرة ولا كبيرة إلا أحصاها۔ ییٚلہِ مجرمن کتاب یی برونٛہہ کُن دِنہٕ، کرٛکہٕ ژلن نیٖرِتھ، خوف زد گژھن امہِ نِش، دپن، پروردگارا، یہِ کِژھ کتاب؟ یہِ کِژھ کتاب؟ ییٚمہِ کتابہِ، یتھ کتابہِ اندر نہٕ مےٚ نہ دۄہل چھُ چھُپِتھ، نہ روتل چھُ چھُپِتھ، یتھ اندر میانہِ لۄکٹہِ کھۄتہٕ لۄکُٹ گۄناہ اور میون بڑِ کھۄتہٕ بوٚڑ گۄناہ تہِ چھُ موجود۔ اور کرٛکہٕ ژلن مجرمن نیٖرِتھ، یہِ کۄس کتاب چھِ یتھ کتابہِ اندر سورُے کینٛہہ چھُ موجود؟ اور امہِ حساب، امہِ کتابٕچ فکر ٲس محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِم ٲسۍ بار بار دعا کران، "اللہم حاسبنی حسابا یسیرا۔" پروردگار، سہل تہٕ آسان حساب خٲطرٕ چھُے دعا منگان محمد رسول اللہ صلی اللہ علیہ وسلم۔ امہِ پتہٕ فرموو، "اذا امسیت فلا تنتظر الصباح۔" فرمووُکھ، ییٚلہِ ژےٚ شام نصیب سپدی، ییٚلہِ ژےٚ شام نصیب سپدی، زٕہٕنۍ تہِ روٗزِن یتھ کتھِ اندر، زٕہٕنۍ تہِ روٗزِن یتھ خیالس اندر کہِ مےٚ کیٛاہ دی پروردگار صبح کرنُک توفیق، بہٕ کیٛاہ وۄتھٕ صبحس بیٚیہِ پننِس عیالس اندر۔ فرمووُکھ، "خذ من صحتک لمرضک۔" فرمووُکھ، یُس صحت چھُے، یہِ صحت زان غنیمت، امہِ برونٛہہ کہِ ژٕ پیٚیَکھ بٮ۪مار، امہِ برونٛہہ کہِ ژےٚ ولی کانٛہہ تکلیف نار۔ فرمووُکھ، صحت مند ییٚلہِ آسکھ، اتھ صحتس ٲسۍ زِ قدر کران، اتھ صحت مند زندگی ٲسۍ زِ قدر کران۔ ییٚمہِ ساتہٕ ژٕ بٮ۪ماریو نِش پاک آسکھ، ییٚمہِ ساتہٕ ژٕ بٮ۪ماریو نِش مُبرا آسکھ، ییٚمہِ ساتہٕ ژٕ تکلیفو نِش مُبرا آسکھ، فرمووُکھ، یہِ زان غنیمت، امہِ برونٛہہ کہِ ژٕ پیٚیَکھ بٮ۪مار۔ امہِ پتہٕ فرمووُکھ، "وخذ من صحتک لمرضک وخذ من حیاتک لموتک۔" یۄس یہِ زندگی چھے ژےٚ، یُس ژےٚ حیات چھُے، یۄس ژےٚ زندگی ربن چھے نصیب کٔرمٕژ، یہِ زندگی زان غنیمت، امہِ برونٛہہ کہِ ژٕ مرکھ، امہِ برونٛہہ کہِ ژےٚ پیٚیی موتس سۭتۍ ملاقات کرُن۔ کتاب الزہد چھِ امام ابن ابی دنیا سٕنٛز، یتھ اندر تِمو دُنیہکِس حقیقتس پٮ۪ٹھ امام حسن بصری رحمہ اللہ تعالیٰ سُنٛد اکھ قول چھُ اوٚنمُت۔ تِم چھِ فرماوان، "الدنیا ثلاثة ایام۔" فرماوان، دُنیا چھُ مےٚ نزدیٖک ترٛٮ۪ن دۄہن ہُنٛد ناو۔ اگر مےٚ پرٛژھِو، مےٚ ؤنِو، دُنیا کیٛاہ چھُ؟ بہٕ وَنہٕ تۄہہِ یہِ کَتھ کہِ دُنیا چھُ ترٛٮ۪ن دۄہن ہُنٛد ناو۔ گۄڈٕنیُک فرماوان، "اما امس"، اکھ گوٚو جو گزرا ہوا کل ہے، "فقد ذهب بما فيه"، یہِ کینٛژھا اتھ اندر خٲر اوس، یہِ کینٛژھا اتھ اندر بلٲیی ٲس، یہِ کینٛژھا مےٚ حٲصِل سپُد، یہِ کینٛژھا مےٚ کوٚر، اور یہِ کینٛژھا مےٚ مقدرس لیکھِتھ اوس۔ اکھ گوٚو گُزریومُت دۄہ، یتھ پٮ۪ٹھ نہٕ وۄنۍ مےٚ کٕہٕنۍ اختیار چھُ۔ یتھ اندر خٲر تہِ اوس رۄبہٕ سٕنٛدِ طرفہٕ، یہِ شر تہِ اوس مےٚ ذاتہٕ کہِ طرفہٕ۔ فرمووُکھ، اکھ گوٚو گُزریومُت دۄہ، کٕہٕنۍ اختیار چھُنہٕ بندس۔ دُنیہٕچ قۭمتی شے، دُنیہُک ساروی کھۄتہٕ قۭمتی سرمایہ اگر یہِ خرٕچ کرِ، أمِس صاحبس، یہِ ہیٚکہِ نہٕ یہِ گُزریومُت دۄہ واپس ہٮ۪تھ۔ امہِ پتہٕ فرمووُکھ، بیٚیہِ یہِ کینٛژھا اتھ اندر اوس تہِ چھُ گُزریومُت۔ اکھ دۄہ گوٚو یہِ۔ دوٚیِم فرمووُکھ، "واما غدا فلعلک لا تدرکہ"۔ بیٛاکھ گوٚو پگہُک دۄہ۔ بیٛاکھ گوٚو پگہُک دۄہ۔ یہِ چھَنہٕ مےٚ پتہ بہٕ چھُس نہٕ یہِ زانان، مےٚ دِیا لبنُک توفیق، یہِ دۄہ گُزارنُک توفیق، یہِ دۄہ نصیٖبس اندر یِنُک توفیق پروردگار۔ اکھ گوٚو گُزریومُت دۄہ یتھ پٮ۪ٹھ نہٕ مےٚ اختیار، بیٛاکھ گوٚو پگہُک دۄہ یُس نہٕ بہٕ زاننٕے چھُس، یہِ ہیٚکیا مےٚ مُقدرس اندر یِتھ؟ اگر مےٚ أزیُک دۄہ میلیو، پگہُک دۄہ آسیا میٲنِس مُقدرس اندر؟ فرماوان، یہِ گوٚو دوٚیِم۔ ترٛیٚیِم فرماوان، والیوم فاعمل فیہ۔ فرماوان، بیٛاکھ گوٚو أزیُک دۄہ، یہِ چھُ چٲنِس اختیارس اندر۔ اتھ دۄہس اندر کر ژٕ عمل، اتھ دۄہس اندر تھاو ژٕ زادِ راہ تیار، اتھ دۄہس اندر تھاو ژٕ توشے آخرت تیار، اتھ دۄہس اندر تھاو ژٕ پننہِ خٲطرٕ اعمالِ صالحاتن ہُنٛد ذخیرٕ تیار۔ فرماوان، ترٛے دۄہ چھِ، اکھ گوٚو گُزریومُت دۄہ، بیٛاکھ گوٚو پگہُک دۄہ اور بیٛاکھ گوٚو أزیُک دۄہ۔ أزکُے دۄہ سمجھ ژٕ غنیمت، أزکُے دۄہ زان ژٕ غنیمت، اور اتھ اندر تھاو سن سامان، تیٲری کر، عمل کر پگہٕکۍ دۄہ خٲطرٕ۔ یہِ بار بار پننِس اُمتس محمد رسول اللہ صلی اللہ علیہ وسلم ٲسۍ امہِ کتھِ نِش باخبر کران۔ اکہِ دۄہ چھُ ابن عمر رضی اللہ تعالیٰ عنہ، ابن عمر رضی اللہ تعالیٰ عنہما، أمِس کٔر پننہِ دستِ مبارکہٕ سۭتۍ تھپھ محمد رسول اللہ صلی اللہ علیہ وسلم اور نصیحت کٔرٕکھ مختصر تہٕ جامع الفاظن منٛز۔ فرمووُکھ، اے ابن عمر رضی اللہ تعالیٰ عنہ، فرمووُکھ، کن فی الدنیا کأنک غریب۔ اے ابن عمر، زندگی گُزار تِتھ پٲٹھۍ زن تہِ آسکھ ژٕ اجنبی، نہ زانہِ ہن کانٛہہ، نہ آسی کٲنٛسہِ ہُنٛد سروکار، وتہِ پککھ نہ پرٛزنایی کانٛہہ، نہ آسی کٲنٛسہِ ہٕنٛز جان پہچان۔ فرمووُکھ، امہِ انداز گُزار ژٕ زندگی، امہِ انداز روز ژٕ دُنیاہس اندر، زن تہِ آسکھ ژٕ اجنبی، زن تہِ آسی نہٕ ژےٚ کٕہٕنۍ زانان، نہ آسکھ ژےٚ کٲنٛسہِ ہُنٛد تعارُف، نہ آسہِ چون تعارُف کٲنٛسہِ۔ امہِ پتہٕ فرمووُکھ، او عابر سبیل، فرمووُکھ، یا ایک راہ چلتے مسافر کی طرح اپنے ان زندگی کے ایام کو بسر کرو۔ أکِس مسافر سٕنٛدۍ پٲٹھۍ، کیازِ سُہ چھُ اَکہِ جایہِ نیران، امہِ پتہٕ أمِس چھِ واریاہ پڑاو پٮ۪وان، یہِ چھُ واریاہن سۭتۍ ملاقات کران، أمِس چھِ واریاہ اتار چڑاو یِوان سفرس دوران۔ البتہ آخر چھِ فاینل ڈیسٹینیشن أمِس بدل آسان۔ یِتھ پٲٹھۍ نہٕ یہِ اتھ سفرس دوران کٲنٛسہِ سۭتۍ لگاو تمہِ انداز لگاوان کہِ یُس أمِس حقیقی منزل چھُ آسان، تمہِ نِش چھُ یہِ غٲفِل گژھان۔ فرمووُکھ، یِتھے پٲٹھۍ، یِتھ پٲٹھۍ دُنیاہس اندر روزنہٕ پتہٕ تِتھے پٲٹھۍ گُزار ژٕ زندگی، یا آسکھ اجنبی، یا آسکھ ژٕ مسافر۔ فرمووُکھ، یِتھے پٲٹھۍ گُزار ژٕ یِم زندگی ہٕنٛدۍ ایام۔ کیازِ یِم زندگی ہٕنٛدۍ ایام گُزرنس چھنہٕ تٲر لگان، اتھ چھُنہٕ کانٛہہ وقت لگان۔ یہِ چھُ کینٛژن ژِہٮ۪ن ہٕنٛز یہِ زندگی، یہِ 60 ؤری چھا، 70 ؤری چھا، یا 80 ؤری چھا۔ ابن عمر رضی اللہ تعالیٰ عنہما، ییٚلہِ أمۍ یہِ قولِ مبارک بوٗز، ییٚلہِ أمۍ یہِ قولِ مبارک سماعت فرموو، ابن عمر رضی اللہ تعالیٰ عنہما، یِم چھِ امہِ پتہٕ فرماوان، دپان، اذا اصبحت فلا تنتظر المساء۔ فرماوان، مسلمان، اگر ژےٚ اللہ تعالیٰ صبح کرنُک توفیق دی، اگر ژےٚ صبح میلیو زندگی اندر، اگر ژےٚ صبح کرنُک توفیق دیُتُے ربن، صبح میلیوٕے، فرمووُکھ، زٕہٕنۍ تہِ روٗزِ نہٕ منتظر، زٕہٕنۍ تہِ روٗزِ نہٕ یتھ آشہِ اندر، زٕہٕنۍ تہِ روٗزِ نہٕ یتھ اُمید اندر، مےٚ کیٛاہ دی شام کرنُک توفیق پروردگار۔ واریاہ تِم یِمو صبح لوٚگ، شام پیوٚو قبرِ اندر بسر کرُن، یِمن صبح لوٚگ بڑٕ رٕژ زندگی، مٹھاسن زندگی، مگر شام ووت، یِمن پیوٚو موتس سۭتۍ ملاقات کرُن۔ امہِ پتہٕ فرمووُکھ، اذا امسیت فلا تنتظر الصباح۔ فرمووُکھ، ییٚلہِ ژےٚ شام نصیب سپدی، ییٚلہِ ژےٚ شام نصیب سپدی، زٕہٕنۍ تہِ روٗزِ نہٕ یتھ کتھِ اندر، زٕہٕنۍ تہِ روٗزِ نہٕ یتھ خیالس اندر کہِ مےٚ کیٛاہ دی پروردگار صبح کرنُک توفیق، بہٕ کیٛاہ وۄتھٕ صبحس بیٚیہِ پننِس عیالس اندر۔ فرمووُکھ، خذ من صحتك لمرضك۔ فرمووُکھ، یُس صحت چھُے، یہِ صحت زان غنیمت، امہِ برونٛہہ کہِ ژٕ پیٚیَکھ بٮ۪مار، امہِ برونٛہہ کہِ ژےٚ ولی کانٛہہ تکلیف نار۔ فرمووُکھ، صحت مند ییٚلہِ آسکھ، اتھ صحتس ٲسۍ زِ قدر کران، اتھ صحت مند زندگی ٲسۍ زِ قدر کران۔ ییٚمہِ ساتہٕ ژٕ بٮ۪ماریو نِش پاک آسکھ، ییٚمہِ ساتہٕ ژٕ بٮ۪ماریو نِش مُبرا آسکھ، ییٚمہِ ساتہٕ ژٕ تکلیفو نِش مُبرا آسکھ، فرمووُکھ، یہِ زان غنیمت، امہِ برونٛہہ کہِ ژٕ پیٚیَکھ بٮ۪مار۔ امہِ پتہٕ فرمووُکھ، وخذ من صحتك لمرضك وخذ من حياتك لموتك۔ یۄس یہِ زندگی چھے ژےٚ، یُس ژےٚ حیات چھُے، یۄس ژےٚ زندگی ربن چھے نصیب کٔرمٕژ، یہِ زندگی زان غنیمت، امہِ برونٛہہ کہِ ژٕ مرکھ، امہِ برونٛہہ کہِ ژےٚ پیٚیی موتس سۭتۍ ملاقات کرُن۔ یہِ اوس ابن عمر رضی اللہ تعالیٰ عنہما بیان فرماوان۔ یِم ٲسۍ نہٕ ہنٛگتہٕ منٛگہٕ یہِ کتھ ونان، اگر شام میلیوٕے، صبح کرنُک دِیہ توفیق، اتھ انتظارس منٛز روٗزِو کینٛہہ۔ کیازِ قرآن مقدس چھُ در سورۃ الزمر یہِ کتھ واضح کران، الله يتوفى الأنفس حين موتها۔ ییٚمہِ ساتہٕ تُہۍ شۄنٛگان چھِو کالچن، تُہُنٛد روح چھُ اللہ تعالیٰ کڑان۔ الله يتوفى الأنفس حين موتها والتي لم تمت في منامها فيمسك التي قضى عليها الموت ويرسل الأخرى إلى أجل مسمى۔ رب فرماوان، ییٚمہِ ساتہٕ تُہۍ شۄنٛگان چھِو، أسۍ چھِ کٲشرٮ۪ن الفاظن اندر تہِ یہِ کتھ ونان کہِ نیٚنٛدٕر چھِ موتٕچ بیٚنہِ۔ البتہ قرآن مقدس چھُ اتھ کتھِ تصدیق کران۔ ییٚمہِ ساتہٕ اکھ انسان کالچن شۄنٛگان چھُ، ییٚمہِ ساتہٕ اکھ انسان کالچن آرام چھُ ترٛاوان، أمۍ سُنٛد روح چھُ یِوان قبض کرنہٕ۔ ییٚمِس اللہ تعالیٰ نیٚنٛدرِ موت آسہِ لیوٚکھمُت، تٔمِس چھُنہٕ اللہ تعالیٰ روح واپس دِوان کینٛہہ۔ اللہ تعالیٰ کرن رحم، یِتھِ موتہٕ نِش دِیِن اللہ تعالیٰ نجات، یِتھِ موتہٕ نِش دِیِن اللہ تعالیٰ نجات۔ ییٚمِس اللہ تعالیٰ یژھِ، تٔمِس چھُ روح قبض کران، اور ییٚمِس زندگی ہٕنٛدۍ کینٛہہ لمحات باقی آسن، تٔمِس چھُ اللہ تعالیٰ بیٚیہِ روح واپس دِوان، تاکہِ زندگی ہٕنٛدۍ باقی ایام گُزارِ، تاکہِ زندگی ہٕنٛدۍ باقی لمحات گُزارِ۔ یِژٕے چھِ زندگی۔ یِہے چھِ زندگی۔ البتہ کامیاب تہٕ کامران انسان چھُ سُہ، ییٚمِس أمۍ زندگی ہٕنٛز کِتاب، یہِ کیٛاہ سا أمۍ زندگی اندر کوٚر، یہِ کیٛاہ سا أمۍ زندگی اندر أمِس نصیب سپُد۔ کامیاب ترین انسان چھُ سُہ، ییٚمِس یہِ کِتاب یی دٔچھنِس اتھس اندر۔ ترٛےٚ طبقہٕ فرمٲے قرآن مقدس۔ اکھ طبقہٕ چھُ سُہ، یِمن کِتاب یی دٔچھنِس اتھس اندر دِنہٕ۔ رب چھُ فرماوان، فَأَمَّا مَنْ أُوتِيَ كِتَابَهُ بِيَمِينِهِ فَيَقُولُ هَاؤُمُ اقْرَءُوا كِتَابِيَهْ۔ ییٚمِس دٔچھنِس اتھس اندر کِتاب یی دِنہٕ، فرمووُکھ، یہِ صاحب ونہِ، ہے ؤلِو، پٔرِو میون نامہ اعمال، ؤلِو وٕچھِو میٲنۍ کِتاب، ؤلِو پٔرِو میٲنۍ، یہِ کیٛاہ سا مےٚ دُنیاہس اندر کوٚرمُت چھُ، یہِ کیٛاہ سا مےٚ دُنیاہس اندر ترٛوومُت چھُ، یہِ کیٛاہ سا مےٚ دُنیاہس اندر وُنِس تام کوٚرمُت چھُ۔ یہِ گٔے میٲنۍ کِتاب میٲنِس دٔچھنِس اتھس اندر، نامہ اعمال پروردگارن۔ اور امہِ پتہٕ ونہِ، إِنِّي ظَنَنتُ أَنِّي مُلَاقٍ حِسَابِيَهْ۔ مےٚ اوس یتھ کتھِ پٮ۪ٹھ یقین، مےٚ اوس یتھ کتھِ پٮ۪ٹھ تصدیق، ییٚمہِ کتھِ ہُنٛد اعتراف اوس مےٚ، یتھ کتھِ پٮ۪ٹھ اوس مےٚ ایمان کہِ ضروٗر چھُ مےٚ اللہ سبحانہ و تعالیٰ سۭتۍ ملاقات کرُن۔ مےٚ چھُ ضروٗر ربس سۭتۍ ملاقات کرُن۔ امہِ پتہٕ فرماوان رب، فَهُوَ فِي عِيشَةٍ رَاضِيَةٍ، یہِ آسہِ بڑٕ مسرت سان، بڑٕ خوشی سان، بڑٕ شادمٲنی ہٕنٛدۍ لمحات گُزاران۔ أمِس کرِ اللہ تعالیٰ من چاہے زندگی امہِ پتہٕ عطا۔ یہِ آسہِ مسرت سان، ہشاش و بشاش جنتس اندر، ییٚمِس اللہ تعالیٰ دٔچھنِس اتھس اندر نامہ اعمال دی۔ امہِ پتہٕ فرموو، فِي جَنَّةٍ عَالِيَةٍ، جنت کٮ۪ن بلند خانن اندر، بالا خانن اندر آسہِ أمۍ سُنٛد مقام تہٕ مرتبہٕ۔ امہِ پتہٕ فرموو ربن، قُطُوفُهَا دَانِيَةٌ، یہِ آسہِ تِمن جنتن ہٕنٛدۍ میوہ جات تہٕ ثمرات کھٮ۪وان، یِم میوہ جات جُکِتھ آسن۔ أمِس دپہِ پروردگار، كُلُوا وَاشْرَبُوا هَنِيئًا بِمَا أَسْلَفْتُمْ فِي الْأَيَّامِ الْخَالِيَةِ۔ ولہٕ کھےٚ، ولہٕ چےٚ تِمن ایامن بدلہٕ، یِمن ایامن اللہ سبحانہ و تعالیٰ ہن ژےٚ قدر چھے کٔرمٕژ دُنیٲیی زندگی اندر، یِم خٲلی ایامن اندر ژٕ عمل اوسُکھ ییٚمہِ خٲطرٕ کران۔ ولہٕ یہِ ژےٚ وۄنۍ خوشی گژھی، تمہِ مطابق گُزار ژٕ زندگی۔ دُنیاہس اندر گُزٲرٕتھ ژےٚ رۄبہٕ سٕنٛدِ منشا مطابق زندگی۔ وۄنۍ چھُے ژےٚ رۄب ونان، از یِتھ پٲٹھۍ ژٕ زندگی گُزارکھ، تِتھ پٲٹھۍ یتھ ژٕ نعمت یژھکھ تناول کرٕنۍ سۄ کر، یتھ ژٕ نعمت یژھکھ کھیٚنۍ، سۄ نعمت کھےٚ، یتھ جایہِ یژھکھ ژٕ روزُن، یُس ارمان چون آسہِ، یُس آرزو چون آسہِ، یُس تمنا چون آسہِ، سُہ تمنا انہِ اللہ سبحانہ و تعالیٰ جمع۔ یِتھ پٲٹھۍ رسول اکرم صلی اللہ علیہ وسلم فرمو، ما لا عین رأت ولا أذن سمعت۔ جنت کٮ۪ن نعمتن متعلق، یتھ متعلق نہٕ کٲنٛسہِ کنن آسہِ بوٗزمُت، ولا أذن سمعت، ولا أذن سمعت، ولا خطر على قلب بشر، یتھ نعمتس متعلق نہٕ کٲنٛسہِ دلس آسہِ گُمان گُزریومُت اور کٲنٛسہِ بشر سٕنٛدِس خیالس اندر آسہِ نہٕ آمُت، یہِ اللہ تعالیٰ أکِس جنتی سٕنٛدِ خٲطرٕ آسہِ تیار تھوٚومُت۔ اور امہِ پتہٕ فرموو، ییٚمِس وۄنۍ کھوورِس اتھس اندر نامۂ اعمال یی دِنہٕ۔ وَأَمَّا مَنْ أُوتِيَ كِتَابَهُ بِشِمَالِهِ فَيَقُولُ يَا لَيْتَنِي لَمْ أُوتَ كِتَابِيَهْ۔ ییٚمِس کھوورِس اتھس اندر نامۂ اعمال یی دِنہٕ، یہِ صاحب ونہِ، کاش مےٚ نہٕ کِتابٕے آسہِ۔ مےٚ ٲس نہٕ پَیی نامۂ اعمال کیٛاہ گوٚو۔ مےٚ ٲس نہٕ پَیی مےٚ چھُ اللہ تعالیٰ کِتاب دِنہٕ وول۔ مےٚ چھُ اللہ تعالیٰ زندگی ہٕنٛز مُکمل یہِ کِتاب برٛونٛہہ کَنہِ ترٛاوٕنۍ۔ یہِ دَپہِ، مےٚ ٲس نہٕ پَیی یِمن ایامن خٲطرٕ۔ مےٚ چھِ زندگی ہٕنٛدۍ سٲری ایام ضایع کٔرمٕتۍ۔ بہٕ اوسُس نہٕ زاننٕے حساب کیٛاہ گوٚو۔ مےٚ اوس نہٕ معلوٗمٕے یہِ حساب کیٛاہ گوٚو۔ فَيَقُولُ يَا لَيْتَنِي لَمْ أُوتَ كِتَابِيَهْ۔ یہِ وَنہِ، پروردگارا، کاش نہٕ مےٚ یہِ کِتابٕے آسٕنۍ دِژمٕژ۔ کاش نہٕ مےٚ یہِ کِتابٕے آسٕنۍ آمٕژ دِنہٕ۔ کاش نہٕ مےٚ یہِ نامۂ اعمالٕے آسُن دِنہٕ آمُت۔ وَلَمْ أَدْرِ مَا حِسَابِيَهْ، بہٕ اوسُس نہٕ زانان یہِ حساب کیٛاہ گوٚو، یہِ حساب کیٛاہ گوٚو، یہِ حسابُک کِتاب کیٛاہ گوٚو۔ يَا لَيْتَهَا كَانَتِ الْقَاضِيَةَ، کاش موتن یی آسٕنۍ میٲنۍ کٲم تمام کٔرمٕژ۔ کاش مرنہٕ پتہٕ نہٕ مےٚ دوبارٕ آسُن زندٕ گژھُن۔ کاش مرنہٕ پتہٕ نہٕ مےٚ دوبارٕ آسُن اتھ بارس اندر کھڑا گژھُن پیش پروردگار۔ یہِ بندٕ کرِ اعتراف اللہ تعالیٰ سٕنٛدِ دربار۔ مَا أَغْنَىٰ عَنِّي مَالِيَهْ۔ یہِ دَپہِ کہِ مال یُس مےٚ کموو دُنیاہَس اندر، ییٚمہِ مالہٕ خٲطرٕ مےٚ مقصدِ حیات مٔشِتھ گوٚو، یُس مال کماوان کماوان مےٚ پننہِ زندگی ہُنٛد حقیٖقی مقصد فراموش کوٚر، اَمہِ مالن تہِ دیُت نہٕ مےٚ فٲیدٕ، اَمہِ مالن تہِ دیُت نہٕ مےٚ فٲیدٕ۔ مال کماونس اندر کٔر مےٚ زندگی صرف، مال کماونس اندر کٔر مےٚ زندگی صرف، مگر أمۍ مالن تہِ دیُت نہٕ مےٚ فٲیدٕ۔ یہِ مال تہِ درٛاو بے وفا۔ اَمہِ پتہٕ وَنہِ یہِ، مَا أَغْنَىٰ عَنِّي مَالِيَهْ، هَلَكَ عَنِّي سُلْطَانِيَهْ۔ دپان، میون زِچھر، میون تھزر، میون مقام، میون کھڑپٲنٛچ آسُن، میون زیُٹھ آسُن، أمۍ چیٖزن تہِ دیُت نہٕ مےٚ فٲیدٕ کینٛہہ۔ أمۍ تہِ کوٚرُس بہٕ برباد۔ اگر کٲنٛسہِ بوزُن آسہِ، نہ دیُتوٕ مےٚ مالن فٲیدٕ، نہ دیُت مےٚ اتھ بارس اندر پنٕنۍ زِچھرن فٲیدٕ۔ هَلَكَ عَنِّي سُلْطَانِيَهْ، بہٕ کوٚرُس ہلاک مگر پنٕنۍ زِچھرن، بہٕ کوٚرُس ہلاک پنٕنۍ بوٚڑ مہنیو آسنن، پنُن سردار آسنن، أمۍ دیُت نہٕ مےٚ کٕہٕنۍ فٲیدٕ۔ پیش پروردگار، أمِس قرآن مقدس چھُ ونان، أمِس یی وننہٕ، اقرأ كتابك كفى بنفسك اليوم عليك حسيبا۔ ہے، پَر پنٕنۍ کِتاب، پَر پنٕنۍ کِتاب، پَر پنٕنۍ کِتاب۔ یہِ چھِ چٲنۍ کِتاب، از چھُکھ ژٕ پننِس پانس حساب ہٮ۪نہٕ خٲطرٕ کٲفی۔ از چھُکھ ژٕ پننِس ذاتس حساب ہٮ۪نہٕ خٲطرٕ کٲفی۔ وٕچھ پنٕنۍ دۄہل، وٕچھ پنٕنۍ روتل، وٕچھ پننہِ زندگی ہٕنٛدۍ لمحات، سورُے چھُے ژےٚ اتھ بارس اندر۔ ژےٚ کیٛاہ چھُتھ کوٚرمُت زندگی اندر، تہِ سورُے چھُے چٲنِس اتھ کِتابہِ اندر موجود۔ ووضع الكتاب فترى المجرمين مشفقين مما فيه ويقولون يا ويلتنا ويا ويلتنا ما لهذا الكتاب، ما لهذا الكتاب لا يغادر صغيرة ولا كبيرة إلا أحصاها۔ ییٚلہِ مجرمن کِتاب یی برونٛہہ کُن دِنہٕ، کرٛکہٕ ژلن نیٖرِتھ، خوف زد گژھن امہِ نِش۔ دپن، پروردگارا، یہِ کِژھ کِتاب؟ یہِ کِژھ کِتاب؟ ییٚمہِ کِتابہِ، یتھ کِتابہِ اندر نہٕ مےٚ نہ دۄہل چھُ چھُپِتھ، نہ روتل چھُ چھُپِتھ، یتھ اندر میانہِ لۄکٹہِ کھۄتہٕ لۄکُٹ گۄناہ اور میون بڑِ کھۄتہٕ بوٚڑ گۄناہ تہِ چھُ موجود۔ اور کرٛکہٕ ژلن مجرمن نیٖرِتھ، یہِ کۄس کِتاب چھِ یتھ کِتابہِ اندر سورُے کینٛہہ چھُ موجود؟ اور امہِ حساب، امہِ کِتابٕچ فکر ٲس محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِم ٲسۍ بار بار دعا کران، اللهم حاسبني حسابا يسيرا۔ پروردگار، سہل تہٕ آسان حساب خٲطرٕ چھُے دعا منگان محمد رسول اللہ صلی اللہ علیہ وسلم۔ عائشہ صدیقہ رضی اللہ عنہا، بخاری کتاب التفسیر، سورہ انشقاق یہِ آیت کریمہ، فَأَمَّا مَنْ أُوتِيَ كِتَابَهُ بِيَمِينِهِ فَسَوْفَ يُحَاسَبُ حِسَابًا يَسِيرًا۔ عائشہ فرماوان، رۄبے چھُ ونان، اللہ سبحانہ و تعالیٰ چھُ ونان، أمِس دٔچھنِس اَتھس اندر نامہ اعمال یی دِنہٕ۔ أمِس ہے سہل تہٕ آسان حساب پروردگار۔ مگر تُہۍ کیٛازِ چھِو سہل تہٕ آسان حساب خٲطرٕ دعا کران پیش پروردگار؟ اور رسول اکرم صلی اللہ علیہ وسلم ہاو تِمو فرمو عائشہ، اَمہِ نِش چھُ مراد ییٚلہِ سرسری نظر ترٛاوِ۔ اکھ گوٚو نامہ اعمال یِن پیش کرنہٕ، اتھ اندر آسن گۄناہ تہِ، اتھ اندر آسن نافرمٲنی تہِ، اتھ اندر آسہِ سورُے کینٛہہ أکِس انسان سُنٛد۔ مگر رسول اللہ صلی اللہ علیہ وسلم کیٛاہ ٲسۍ ونان؟ پروردگارا، سہل تہٕ آسان حساب خٲطرٕ چھُے دعا کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ عائشہ، اَمہِ نِش چھُ مراد من نوقش الحساب یومئذ ہلک، ییٚمِس اللہ تعالیٰ اَمہِ دۄہ نامہ اعمالس بڑٕ باریک بینی سان نظر ترٛاوِ پروردگار۔ ییٚمِس بڑٕ باریک بینی سان نامہ اعمالس پروردگار نظر ترٛاوِ، سُہ گوٚو ہلاک۔ ییٚمِس سرسری نظر یی ترٛاونہٕ، سُہ گوٚو کامیاب۔ تٔمِس ہے سہل تہٕ آسان حساب پروردگار۔ یُس بیٚیِس حدیث مبارکس اندر بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم ہاو، تِمو فرمو، اکھ بندٕ یی قیامتٕکۍ دۄہ اننہٕ، اکھ صاحب یی قیامتٕکۍ دۄہ اننہٕ، کلام کرِ أمِس کنس نِش پروردگار، أمِس، اے میانہِ بندٕ، فلٲنۍ دۄہ چھُکھ گۄناہ کوٚرمُت؟ یہِ دپہِ، پروردگارا، کوٚرمُت۔ اچھا، فلٲنۍ نافرمٲنی چھے یاد؟ فلٲنۍ لمحات چھے یاد؟ چٲنۍ خلوت چھے یاد پٮ۪وان؟ یہِ دپہِ، پروردگارا، پٮ۪وان چھُ۔ فرمووُکھ، وجودس اندس وۄتھِ تھر۔ أمۍ سُنٛد وجود گژھِ تھر تھراہٹُک شکار۔ از چھِ ہلاکت مےٚ مقدر بنن واجِنۍ۔ از چھِ ہلاکت مےٚ نال ولن واجِنۍ۔ از چھُ رب دپان، یہِ تہِ، یہِ دۄہ تہِ چھُ چون واضح، یِم ایام تہِ چھِ چٲنۍ واضح، یِم لمحات چھِ چٲنۍ واضح۔ رب کائنات سٕنٛدِ دربار اوسُکھ دُنیاہس اندر یہِ عمل کران۔ بظاہر ٲسۍ نہٕ بستی والٮ۪ن پتہ کینٛہہ، بظاہر ٲسۍ نہٕ بستی والۍ زانان کینٛہہ، خلوتس اندر اوسُکھ گۄناہ کران۔ پیٹھ پیچھے اوسُکھ گۄناہ کران، لوکن برونٛہہ کنہِ نہٕ کینٛہہ، لوکن برونٛہہ کنہِ دیندار، مگر لوکن پتۍ کِنۍ اوسُکھ نافرمٲنی کران۔ دپان اوسُکھ، شاید وٕچھم نہٕ کانٛہہ، یِم گۄناہ کٔرِتھ، بس پروردگارا، اعتراف چھُم، یِم گۄناہ چھِم کٔرمٕتۍ۔ أمِس بندس گژھِ وۄنۍ یہِ خیال، یہِ آسہِ میانہِ خٲطرٕ ہلاکت۔ دپٮ۪س، رب میانہِ بندٕ، یِہوٚے گوٚو سہل تہٕ آسان حساب۔ دپٮ۪س، میانہِ بندٕ، غم مہ ہے، دُنیہکٮ۪ن 30-40 ؤرین ہٕنٛز زندگی اندر کوٚرُے ژےٚ پروردگارن پردٕ پوشی۔ ژےٚ تُلُے نہٕ ربن دُنیاہس اندر پردٕ تھوٚد کینٛہہ، پردٕ تھوٚد کینٛہہ۔ دُنیاہس اندر تہِ کوٚرمے پردٕ، ییٚتہِ تہِ کرے پردٕ، از تہِ کرے مغفرت، جنت دِیی پروردگار۔ یہِ بندٕ گژھِ خۄش، أمِس بندس گژھِ خوشی۔ پزے چھا یوٗت مہربان پروردگار، پزے چھا یوٗت کریم پروردگار۔ اور رسول اکرم صلی اللہ علیہ وسلم فرمو بیٚیِس بندس متعلق، سنن ترمذی یُک حدیث مبارک، فرمو، صاحب یی اننہٕ، أمۍ آسن سٲنۍ پٲٹھۍ گۄناہ زیادٕ کٔرمٕتۍ۔ گۄناہن ہُنٛد نمنمت دفتر آسن یلہٕ۔ یوٚتام أمۍ سٕنٛز نظر پِلہِ، توٚتام آسن گۄناہ، توٚتام آسن نافرمٲنی، توٚتام آسن أمۍ سٕنٛدۍ عیب تہٕ أمۍ سٕنٛدۍ خطا سٲری۔ أمۍ آسہِ سٲرٕے زندگی ضایع کٔرمٕژ۔ رب دپٮ۪س، یِم خطا چھِ ژےٚ کٔرمٕتۍ، عذر چھُ یا باقٕے کینٛہہ؟ ژےٚ ما چھُتھ نہٕ کانٛہہ کوٚرمُتُے؟ یہِ دپہِ، ربا، یِم سٲری خطا چھِ، یِم سٲری گۄناہ چھِ۔ أمِس صاحبس وۄتھِ تھر۔ دپٮ۪س، پروردگار، از یی نہٕ ژےٚ سۭتۍ ظُلم کرنہٕ کینٛہہ۔ اکہِ جایہِ آسہِ لیکھِتھ، اشہد ان لا الہ الا اللہ و اشہد ان محمد رسول اللہ۔ أمۍ آسہِ دُنیاہس اندر گوٲہی دِژمٕژ، پزیور چھُ پروردگار۔ رب سٕنٛدِ بندگی ہُنٛد اعتراف آسن کوٚرمُت، رب سٕنٛدِ کُنیُک آسن اعتراف کوٚرمُت، بیٚیہِ آسن پنُن رہبر تہٕ رہنما مونمُت محمد رسول اللہ صلی اللہ علیہ وسلم، مگر خطا آسن امہِ باوجود، توحید باوجود آسن خطا۔ رب دپٮ۪س، ژےٚ چھُے أکِس کاغذ پرچی پٮ۪ٹھ ییٖژاہ ہن، یوٗتاہ ہن چھُ أکِس کاغذ پرچی پٮ۪ٹھ۔ ژٕ چھُکھ یژھان یہِ وٕچھُن، یہِ پروردگارا 99 گۄناہن فایلن برابر کیٛاہ کرِ اکھ میون یہِ نیکی۔ نامہ اعمالس یی وزن کرنہٕ، 99 گۄنہٕکۍ چیپٹر، کتاب یِن أکِس سایڈس تراونہٕ، بیٚیہِ سایڈٕ یی أمۍ سُنٛد یہِ اکھ وزن دار کلمہٕ تراونہٕ۔ سُہ کلمہٕ لگہِ وزن دار، ہلکہٕ لگن تِم 99 گۄناہن ہٕنٛدۍ کتاب، یِمن پٮ۪ٹھ أمۍ سٕنٛدۍ خطا آسن۔ رب دپہِ، أمِس بندس کٔرِو معاف، أمِس دِیِو جنت۔ اللہ تعالیٰ کٔرِن اَسہِ، یِم سٲنۍ احباب و اقارب چھِ گُزریمٕتۍ، تِمن سارنٕے کٔرِن جنت نصیب پروردگار۔ اَسہِ کٔرِن سارنٕے پروردگار پننِس فضل تہٕ کرمس اندر جاے۔ اللہ تعالیٰ کٔرِن سانٮ۪ن عیبن پردٕ پوشی، رب کٔرِن سٲنۍ ہم تہٕ غم دوٗر، سٲنۍ پریشٲنی دوٗر، سانٮ۪ن سیئاتن کٔرِن معاف پروردگار، أنٛدرِمٮ۪ن مرضن کٔرِن أنٛدری شفا، نیٚبرِمٮ۪ن مرضن کٔرِن نیٚبری شفا۔ اللہ تعالیٰ کٔرِن یِمن نہٕ اولاد، تِمن کٔرِن اولاد صالحہ عطا، اولاد نرینہ عطا۔ انتظامیہ یِم ییٚتِکۍ چھِ، أسۍ چھِ یِہِنٛدۍ مشکور و ممنون۔ اللہ تعالیٰ کٔرِن یِمن تہِ پننِس فضل و احسانس اندر جاے۔ اللہ تعالیٰ کٔرِن سٲنۍ جٲیز حاجات روا، أنٛدرِمٮ۪ن مرضن کٔرِن أنٛدری شفا، نیٚبرِمٮ۪ن مرضن کٔرِن اللہ تعالیٰ نیٚبری شفا۔ وآخر دعوانا الحمد لله رب العالمين.